السلام علیکم دوستو تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ پٕلے یُس پوٗرٕ کٔشیٖرِ منٛز وایرَل چھُ ہر اَکھ چھُ حٲران گژھان کہِ کٔشیٖر کَتھ جایہِ وٲژ ییٚتہِ کیٛاہ کیٛاہ چھُ آز کَل وٕچھنہٕ یِوان دوستو یِم لٔڑکہٕ کیٛاہ چھُ آسان یِم چھِ آسان ایٚکسکرشن گٔمژٕ مگر گژھان کیٛاہ چھُ یِمن لٔڑکِیَن چھُ پانہٕ ؤنۍ واریاہ زیادٕ لڑٲے گژھان وَننہٕ چھِ یِوان یِمن چھُ لٔڑکَن ہٕنٛدِس قٕصَس پٮ۪ٹھ لڑٲے گژھان مگر اَکھ اِنسان چھُ واریاہ زیادٕ منٛدچھان یہِ ویٖڈیو کِلِپ وٕچھِتھ کہِ یَتھ کٔشیٖرِ منٛز کیٛاہ کیٛاہ چھُ آز وٕچھنہٕ یِوان یہِ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کِنۍ پٕلے تہٕ تُہۍ وٕچھِو پانَے گژھان کیٛاہ چھُ مگر ویٖڈیو برٛونٛہہ کَرٕ بہٕ تۄہہِ سارنٕے گُزٲرِش کہِ یِم نہٕ یہِ چَنَل چھِ سَبسکرٛایب کَران کِہیٖنۍ مہربٲنی کٔرِتھ کٔرِو آز یہِ چَنَل سَبسکرٛایب واریاہ بیٚنہِ بٲے چھُ یَتھ چَنلہِ پٮ۪ٹھ نٔے یِوان مگر تِمَن چھُ پَتہٕ سَبسکرٛایب کَرُن مُشکِل گژھان مہربٲنی کٔرِتھ کٔرِو آز یہِ چَنَل سَبسکرٛایب چلو وٕنہِ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ تہٕ پَتہٕ کَرو أسۍ اَتھ مٔزیٖد بیٚیہِ کَتھ دوستو یہِ ویٖڈیو کِلِپ وٕچھِتھ آسہِ تۄہہِ پانَے سَمٕجھ آمُت کہِ کٔشیٖر کَتھ جایہِ وٲژ ییٚتہِ کیٛاہ اوس تہٕ ییٚتہِ کیٛاہ بَنیو وۄنۍ دوستو اَتھ ویٖڈیوَس مُتعلِق کیٛاہ راے چھِ تُہٕنٛز تہٕ کوٚمٮ۪نٛٹ بۄکسَس منٛز کٔرِو ضٔروٗر مٮ۪نشَن البتہ بہٕ ہٮ۪کہٕ یوٗت ہَنا ؤنِتھ کہِ ییٚمِس نہٕ حیا آسہِ تٔمِس چھُنہٕ کٕہٕنۍ تہِ ایٖمان چلو یہِ ویٖڈیو کَرو أسۍ ییٚتسٕے آز اینٛڈ مہربٲنی کٔرِتھ کٔرِو یہِ چَنَل سَبسکرٛایب پَنُن خیال تھٲیزیو اللہ حافِظ